من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس چھُ 8، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 7/8/2020۔ ٹاپک چھُ، چونکہ اَسہِ چھُ یہِ پوٚرمُت کینٛہہ، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارت، یِم کٮ۪ن سوالن چھُ جواب لیکھُن۔ اَتھ تھٲیِو تُہۍ پوٗرٕ خیال، چونکہ اَسہِ چھِ ترٛےٚ سوال کٔرمٕتۍ۔ چونکہ بیٚیہِ ترٛےٚ سوال چھِ اَتھ تَتھ لیسن، تِمن دِژ اَسہِ نظر، لہذا تِم تہِ کرو وٕنکیٚنَس، مگر تُہۍ تھٲیزیو پوٗرٕ خیال، بیٚیہِ تھٲیزیو گرِ کران یاد۔ سوال نمبر 4 چھُ، خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ سہل سوال، خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ جواب چھُ، یہِ مشہوٗر خانقاہ چھُ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنہِ بٔٹھِس پٮ۪ٹھ واقع۔ ویٚتھ چھِ وَنان کۄلہِ، ویٚتھِ ہٕنٛدِس دٔچھنہِ بٔٹھِس پٮ۪ٹھ واقع۔ سوال نمبر 5، سلہ مٲج چھِ ٲسمٕژ تَمہِ وقتہٕ اکھ خۄدا سٕنٛز رٕژ۔ سلہ مٲج کیٛازِ کوٚر خانقاہ معلیٰ نَیہِ سرٕ تعمیٖر؟ سلہ ماجہِ کیٛازِ کرنوو خانقاہ معلیٰ نَیہِ سرٕ تعمیٖر کرناونس خٲطرٕ؟ سلہ ماجہِ کیٛازِ کوٚر خانقاہ معلیٰ نَیہِ سرٕ تعمیٖر کرناونہٕ خٲطرٕ کیٛاہ کوٚر؟ جواب، سلہ ماجہِ کوٚر پنُن زیور تہٕ those نداش کٕنِتھ، پنُن زیور those نداش کٕنِتھ خانقاہ معلیٰ نَیہِ سرٕ تعمیٖر، ییٚلہِ شہیٖد گوٚو۔ پوٗرٕ تھٲیِو خیال۔ اَمہِ پتہٕ چھُ لاسٹ بیٛاکھ سوال، شیٚیِم سوال، سرینگرٕچ جامع مسجد کۭتیاہ نفر چھِ اَکہِ ساتہٕ نماز ہٮ۪کان پٔرِتھ؟ تۄہہِ چھو ژٮ۪تس، یہِ چھِ سرینگرٕچ مسجد، انشاءاللہ تُہۍ تہِ وٲتِو تور نماز پرنہٕ خٲطرٕ۔ سرینگرٕچ جامع مسجد کۭتیاہ نفر چھِ اَکہِ ساتہٕ نماز ہٮ۪کان پٔرِتھ؟ جواب، جامع مسجد، جامعس منٛز، یعنی جامع مطلب جامع مسجد، جامعس منٛز چھِ اَکہِ وقتہٕ 33,333، پوٗرٕ تھٲیِو خیال، 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ تہٕ تھٲیِو پوٗرٕ ذہن، اللہ تعالیٰ کٔرِنو۔